یُس زَن وۄنۍ یِمو ییٚکیٛاہ میون وۄنۍ یَتھ چھُنہٕ پاور چھُنہٕ کِہیٖنۍ، تۄہہِ ہاوو بہٕ یِمو کِتھ پٲٹھۍ چھُ گیومُت أکِس جایہِ یہِ کھر عشقٕنۍ یارٕ چھِس نالان تَتہِ۔ وارٕ وٕچھمَکھ دیٖدٕ بہٕ یا یانہٕ تَتہِ۔ یِہوٚے چھُ قیصر نظامیَن گۄڈٕ گیومُت، سُہ زانہِ نہٕ توٚتام کٲشُر تہِ گٮ۪وُن کینٛہہ۔ یُس تَتھ گۄڈٕنیُک یہِ ہسا بٲتھ۔ وۄنۍ چھِ گٮ۪وان تِم کٲشُر تہِ، اُردو تہِ، باقٕے چیٖز تہِ۔ بِلکُل، بِلکُل۔ مگر تَتھ چھُ سوال یہِ کَتھ، یَتھ لہجَس منٛز یہِ درٛامُت چھُ، یَتھ سازَس پٮ۪ٹھ، تَتھ لہجَس منٛز چھُنہٕ تَتہِ درٛامُت کینٛہہ، تَتھ چھُ اَکھ مَزٕ پَنُن، یَتھ چھُ بیٛاکھ۔ شٲعری کھنٛدِ خٲطرٕ چھا یہِ ضروٗری، مطلب، یِتھ پٲٹھۍ تۄہہِ فرمووُ وۄنۍ کہِ صوفی شٲعرن ہسا چھُ اکھ خاص وتھ آسان، مگر ییٚمہِ ساتہٕ أسۍ پانہٕ چھِ تجزیہ کران، تۄہہِ چھُ تحریٖک میٖجمٕژ وہاب پرنہِ أکِس شعر بوزنہٕ سۭتۍ۔ بِلکُل۔ اچھا، وہاب پری چھُنہٕ بظٲہِر صوفی شٲعر۔ سانٮ۪ن نظرن منٛز چھُنہٕ صوفی شٲعر کینٛہہ۔ سُہ چھُ دُنیہچہِ بے ثبٲتی ہٕنٛز کتھ کران، تہِ چھُ پوٚز، سُہ چھُ ٲخرت پرستی ہٕنٛز کتھ کران، مگر یِتھ پٲٹھۍ صوفین اکھ خاص اصطلاحن ہُنٛد نظام چھُ آسان، صوفین ہُنٛد اذکارن ہُنٛد تذکرٕ چھُ آسان تِہنٛدِس کلامس منٛز، تِتھ کٔنۍ چھُنہٕ وہاب پرنِس کلامس منٛز۔ مگر تمہِ باوجوٗد تہِ چھُ تۄہہِ وہاب پری زبردست پسنٛد، مےٚ باسان اسد پرنہِ کھۄتہٕ تہِ۔ بِلکُل، نہ، مےٚ چھُ اسد صٲب تہِ پسنٛد، مےٚ چھُ اسد صٲب تہِ پسنٛد۔ تہٕ وہاب پرے پسنٛد آسنس کیٛاہ خاص؟ وہاب پرے چھُ یِہوٚے ہسا کہِ بُنیاد گوٚو کٕن چھُ تِہُنٛدُے۔ شروٗعات گٔے تِہنٛدے شعرٕ پٮ۪ٹھ۔ تَوَے چھُ مےٚ یہِ زبردست ٹوٹھ۔ بیٚیہِ چھِ تِم منظوٗر شُدٕ حضرت جناب سلطان عارفیٖن سٕنٛدِ دربارٕکۍ۔ وۄنۍ چھُنہٕ تیوٗت وقت کہِ تۄہہِ وَنو بہٕ کیٛاہ ثبوٗت چھُ مےٚ نِش۔ مےٚ نِش کیٛاہ ثبوٗت چھُ تِہُنٛد۔ مےٚ نِش آیہِ گاندربلٕکۍ، تِمو کوٚر مےٚ نِش ثٲبِت کہِ حضرت سلطان عارفیٖن سٕنٛدِ ڈیڈِ تَلُک اکھ جِن ہسا اوس أکِس گوٚمُت، عبدالرحمان صوٗفۍ، سُہ چھُ وُنہِ زِندَے۔ پَتہٕ کیٛاہ ووٚن تٔمۍ؟ تٔمۍ وۄنۍ دَپیٛاو تَس، شامَس پَر سا سُلطٲنی۔ تٔمِس گوٚو دِلَس، سُہ چھُ مےٚ وَنان پَتہٕ، یہِ چھُ ژھوٚٹ وَنان، ژھوٚٹ کَتھ بہٕ، تہٕ تٔمِس گوٚو دِلَس، اَدٕ کیٛاہ، مےٚ چھُ بابا داوودِ خاکی سُنٛد ییٚتہِ سُہ پَرچہٕ، بہٕ پَرٕ یی۔ یِم ووٚننَس واپَس أمۍ جِنَن یورٕ۔ تَس اوس لٔڑکی أکِس تصرُف گوٚمُت۔ تصرُف وصرُف چھُ بدل دٔلیٖل، اَصٕل کیٛاہ چھُ؟ تہٕ ہُمۍ دوٚپُس، ہے، یہِ مہٕ سونٛچ کینٛہہ۔ یُس حضرت وہاب رحمتہ اللہ علیہ کٲشِر پٲٹھۍ لیکھان چھُ سُلطٲنی، سُے اَن، سُہ چھُ دربارُک منظوٗر شُدٕ اِنسان۔ نہ، بِلکُل، بِلکُل، تَتھ چھُنہٕ شکٕے کینٛہہ۔ اچھا، یِتھ پٲٹھۍ تۄہہِ پیٖرن کٔرنو تربیت، تۄہہِ تہِ چھِ ییٚتہِ واریاہ طٲلب، تہٕ تُہنٛدٮ۪ن طٲلبن ہُنٛد کوتاہ تعداد چھُ، کۭتیاہ طٲلب؟ بہٕ ہٮ۪کہٕ نہٕ یہِ کَتھ ؤنِتھ کِہیٖنۍ، نہ چھُ مےٚ، اَتھ سۭتۍ چھُنہٕ مےٚ اتفاق کینٛہہ۔ یُس یہِ سوال آسہِ یا ژےٚ کُس سا چھُے پسنٛد، مےٚ نِش گٔے یِم رٮ۪وایتی سوال۔ نہ، بہٕ چھُس نہ، طٲلب تہِ گوٚو مےٚ نِش رٮ۪وایتی سوال، بہٕ چھُس پانہٕ تہِ طٲلب، ییٚلہِ وۄنۍ کانٛہہ بَنہِ۔ ییٚلہِ وۄنۍ کانٛہہ بَنہِ۔ یہِ چھُنہٕ وَنُن کینٛہہ، بہٕ ہسا چھُس ہُتِتھ بِہِتھ تہٕ اَنَن بہٕ اَتِتھ کانٛہہ سا تہٕ تھاوَن بیٚہنٲیِتھ، یہِ ہسا گوٚو گٔدی نِشیٖن، تَتھ چھِ أسۍ خلاف۔ تَتھ چھُ وجہ اَکھ کَتھ۔ ییٚلہِ کُنہِ جایہِ گاش دَزِ، پَتہٕ تھٲیتو تُہۍ یِم دارِ دروازٕ دِتھ۔ نیرِ پانَے نوٗن، تِم 100 آسہِ ہا، 1000 آسہِ ہا، کٕہٕنۍ آسہِ نہ، کیٛاہ آسہِ ہا۔ یہِ چھُنہٕ تعداد کہِ مےٚ لیٚچھو غلام قٲدر پروازَن اوترٕ چِٹھۍ۔ ہُمۍ۔ اَسہِ ہسا چھِ کیٛاہ تام کِتاب چھاپٕنۍ۔ اَتھ منٛز لیکھ سا ژٕ، ژٕ وَن سا روزان کَتہِ چھُکھ، ناو کیٛاہ چھُے، مٲلِس کیٛاہ چھُے ناو، یہِ گوٚو صحیح، اوٚتام تام گوٚو ٹھیٖکٕے۔ أسۍ ہسا لیکھو۔ اَکھ کَتھا ٲس اَتھ لیٚچھمٕژ أمۍ، مٔریٖد کۭتیٛاہ چھی۔ محمد سلطان اوس ییٚتہِ، بَچہِ محمد اشرف، یہِ اوس ییٚتہِ بِہِتھ، مےٚ تُل سا ژٕ قلم تہٕ بہٕ وَنَے ژٕ لیکھ أمِس۔ تٔمِس لیوٗکھ مےٚ، یارا، نہ چھُس بہٕ کٲنٛسہِ ہُنٛد مٔریٖد، مےٚ اوس نہٕ طاقت تیوٗت کینٛہہ۔ بہٕ کَرٕ ہا کٲنٛسہِ مُروَتھ؟ ژٕ وَن تہٕ گۄڈٕنٮ۪تھ، ژےٚ کیٛاہ فقیٖرَس نِش کۭتیٛاہ شاخ چھِ نیران، تی وَن تِم۔ ژےٚ لیوٗکھُتھ یہِ، ژےٚ کۭتیٛاہ چھی مٔریٖد؟ مےٚ چھَنہٕ کٲنٛسہِ مُروَتھ کٔرمٕژ، مےٚ چھَنہٕ کٲنٛسہِ 10 رۄپیہِ ہٮ۪ژمٕژ، 1000 رۄپیہِ ہیوٚتمُت، 100 رۄپیہِ ہیوٚتمُت۔ تِم ؤنۍ تَنم کانٛہہ سا، ییٚتہِ چھی ییٚتہِ بِہِتھ، گاو ہیٚژمَکھا، گُر ہیوٚتمَکھا، کَٹھ ہیوٚتمَکھا، کانٛہہ چیٖز، یِم بَنے مےٚ مٔریٖد، کَرٕ ہا مےٚ مُروَتھ۔ فقیٖرَس نِش چھِ ترٛےٚ شاخ، یہِ وَنہٕ بہٕ کھُلہٕ، ترٛےٚ شاخ نیران۔ اَکھ چھُ خٲدِم۔ سُہ چھُنہٕ، تَتھ منٛز چھَنہٕ رۄپیہِ یاژ یِوان کینٛہہ، سُہ چھُ مۄٹھ تہِ دِوان۔ سُہ چھُ باقٕے چیٖز تہِ، سُہ چھُ خٲدِم۔ بیٛاکھ چھُ طٲلب۔ سِر میون طلب اوسُس تَمیُک، سُہ گوٚو خۄدایَس حوالہٕ۔ بیٛاکھ چھُ مُروتی بَنان، پَتہٕ دِژنَس رۄپیہِ 10 کالہٕ، پَگاہ دِژنَس بیٛاکھ، سُہ چھُ مٔریٖد۔ توٚروٕ فِکرِ؟ فقیٖرَس چھُ ٹوٹھ صرف خٲدِم۔ اچھا۔ رۄپیہِ وۄپیہِ چھِ، طٲلب تہِ چھُنہٕ تَس تیوٗت ٹوٹھ کینٛہہ۔ تٔمۍ ووٚن تَس سیٖرِ حقٕچ دٔلیٖل۔ پَتہٕ پَکیٛاہ سُہ تہٕ تھایا طٲلبَس چھُ طلب، اَسہِ پَنُن سیٖرِ اَسرارَس منٛز، طٲلبَس چھُ طلب قٲیِم تھاوُن، گۄڈٕ کَر أتھۍ اقرار۔ یہِ طلب سوٗرِتھ واتہِ کَتھ مٔنزلَس تہٕ ناحقَے دیٖزِ نہٕ دَم۔ کینٛژَن چھُ آسان سوڈا واٹر جوش، یورٕ گٔے کھٔزٕر گرٛٮ۪کھ نہ، یَتھ کُن درٛاے۔ وۄنۍ چھِ مےٚ تِم بدنام کَرٕنۍ یا پَنُن پان کَرُن بدنام، وٕنکیٚس ہیٚکہِ نہٕ کانٛہہ ؤنِتھ کٔشیٖرِ اَندَر بہٕ چھُس تٔمۍ سُنٛد طٲلب۔ اچھا، یُس یہِ صوٗفیت چھِ یا تصوف چھُ یا شٲعری ہُنٛد دُنیا چھُ، شٲعری ہٕنٛدِس دُنیاہَس مُتعلق چھِ أسۍ وَنان، یہِ چھُ لمحاتَن ہُنٛد دُنیا آسان۔ کینٛژَن لمحَن چھُ اِنسان آسان شٲعر، پَتہٕ چھُ آسان عام اِنسان۔ عام اِنسان، یہِ چھُ زٔمیٖندٲری تہِ کَران، یہِ چھُ نوکری تہِ کَران۔ ییٚمہِ ساتہٕ تُہۍ چھِو، مثلاً، تُہۍ چھِو حِکمت کَران، یا تُہۍ ووٚنوُ وۄنۍ کہِ بہٕ چھُس کھاہَس پٮ۪ٹھ نظر دِنہِ تہِ گژھان، بہٕ اوسُس زٔمیٖندٲری تہِ کَران۔ ییٚمہِ ساتہٕ تُہۍ زٔمیٖندٲری ہُنٛد کار چھِو کَران یا باقٕے، تِمن لمحاتن منٛز چھُوا تُہۍ اکھ سمٲجی اِنسان آسان کِنہٕ تَمہِ وِزِ تہِ چھِو تُہۍ سُے صوٗفی تہٕ سُے شٲعر؟ نہ، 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 سُہ چھَنہٕ کَتھ آسان تَمہِ ساتہٕ، سُہ چھُ بَنان الگ۔ باقٕے گوٚو یہِ تَس کَتھ آسہِ، سُہ چھُ تَس جٲری، سُہ چھُ آسان تَمہِ ساتہٕ تہِ ییٚمہِ دُنیا نِش الگ۔ مگر ییٚمہِ ساتہٕ شعر لیکھُن آسہِ، اَتھ پٮ۪ٹھ تہِ وَنہٕ بہٕ تۄہہِ اَکھ کَتھ، اَکھ مِثال اَکھ وَنہٕ بہٕ تۄہہِ۔ نوٚو نِکاح چھُ مےٚ یِمنٕے دۄہَن کوٚرمُت، یُس مےٚ آز چھُ۔ یہِ چھِ 82ٕچ کَتھ۔ 82س منٛز چھُ مےٚ نِش یِوان عبدالکریم۔ کُس عبدالکریم؟ ماسٹر عبدالکریم۔ یہِ چھُ یِوان یور مےٚ نِش، سُہ چھُ مےٚ لۄکچارَس وُچھمُت تہِ سَکھ۔ پانٛژھ بٲے بارنہِ ٲسۍ تِم، پٔنٛزۍ پانٛژَے ٲسۍ آسان مےٚ تِم گٮ۪وان۔ تہٕ یا تہٕ دوٚپُن، سُہ تہِ اوس مےٚ وَنان ٹاٹھیا۔ دوٚپُن، ٹاٹھیا، مےٚ پیوٚو اختلاف اَتھ۔ مےٚ دوٚپمَس، کیٛاہ؟ دوٚپُن، یہِ چھُ اخبار، یَتھ پٮ۪ٹھ دِ ژٕ نظر، یہِ کیٛاہ؟ مےٚ دوٚپ، ژٕے پَر تہٕ بہٕ بوزٕ۔ دوٚپُن، زرگر صٲبَس اوس موہن لال گاشَن کوٚرمُت اِنٹروِو، یہِ ہسا چھُ وَنان، مےٚ ہسا آو کُس تام یَتھ حال، یہِ ہسا پیش، بہٕ ہسا اوسُس وَتہِ پَکان تہٕ پَتہٕ ہسا لیوٗکھ مےٚ سڑکہِ پٮ۪ٹھ۔ تہٕ پٔتۍ کِنۍ ہسا گوٚو ٹریفک جام۔ بہٕ ہسا اوسُس سڑکہِ پٮ۪ٹھ لیکھان۔ یُس گۄڈٕنیُک اَتَتھ ووت، گٲڑۍ ٲسا سُہ ٹانٛگہٕ اوسا، یِمو رُکے، کُسُے یا زرگر صٲبا چھُ کیٛاہ تام ییٚتہِ بِہِتھ کران۔ تہٕ مےٚ احترامن نہ سا نتہٕ پکناوہن یہِ پیٚٹھی تہٕ احترامن۔ پتہٕ ہسا تُل مےٚ تہٕ ییٚلہِ مےٚ یہِ مۄکلیو لیکھِتھ، دِوان چھُس اَتھ نظر تہٕ تُلُم ہسا پتہٕ کیٛاہ تام، لیوٗکھُم اورُک یورُکُے تہٕ بیوٗٹھُس تھرس پٮ۪ٹھ تہٕ کوٚرُم پتہٕ سیوٚد۔ مےٚ دوٚپمَس، یُتھ واقعہ چھُنہٕ مےٚ آمُت پیش کینٛہہ۔ یا آیو مےٚ عبدالکریم یی وننہٕ خٲطرٕ، مےٚ دوٚپ، مےٚ نہ سا چھُنہٕ یُتھ واقعہ آمُت پیش کینٛہہ۔ دوٚپُکھ، پتہٕ کیٛاہ دٔلیٖل چھِ آز؟ مےٚ دوٚپمَس، بہٕ ہٮ۪کہٕ نہٕ یہِ کتھ ؤنِتھ کہِ یہِ چھا گژھان جام کینٛہہ۔ مگر رۄبہٕ سُنٛد عنایت۔ اَمے دۄہ چھِ أسۍ گژھان، تَتھ چھِ وَنان یہِ أسۍ چودُر گُنٛڈ، تَتھ أکِس سایڈَس، اَتہِ چھِ أسۍ رازما مَکٲے لونان۔ بہٕ گوس اَمہِ ساتہٕ اور، اور ٲسۍ یِمَے بٔچی میٛٲنۍ نِمٕژ، یہِ ٲس 4 ؤری، 5-6 ؤری چھِ ٲس یِژٕے ٲس یِم ٲسۍ۔ ییٚمہِ ساتہٕ بہٕ یِمَن نِش ووتُس، اَتہِ کٔر اورٕ یہِ کَتھا وَتھا تہٕ مےٚ تُج یہِ سایکَلَس پٮ۪ٹھ اوسُس بہٕ تہٕ درٛاس۔ سایکَلَس پٮ۪ٹھ چھُس بہٕ پَکناوان، یہِ بٔچی چھِ مےٚ برونٛہہ پَکان۔ یہِ برونٛٹھ کَنہِ اَتھ لۄکچہِ تَتھ کاٹھِ پٮ۪ٹھ۔ أسۍ ییٚمہِ ساتہٕ بٔرۍ وَنان چھِ، تۄہہِ آسِوٕ پَتہ کیٛاہ چھِ ییٚتہِ روزان، تَتہِ چھُ سُہ لۄکٕٹ کٔدلہٕ ہن، تَمہِ چھِ أسۍ یَپور تَران۔ مےٚ چھُ کٔدلہٕ نِش پَتھر وَسُن، چوٗنٛکہِ بَچہِ چھُ مےٚ سۭتۍ۔ بہٕ ما تَرٕ وۄنۍ یِتھَے پٲٹھۍ، چڑایہِ ما وَسہٕ بہٕ وۄنۍ؟ بہٕ اوسُس پَتھر۔ ہنٛگہٕ تہٕ منٛگہٕ گوٚو خبر کیٛاہ، عالما پٲدٕ۔ ہاں؟ یہِ بٔچی چھِ أتی سیٚدَن۔ تہِ چھُنہٕ مےٚ یاد تہِ زانہِ رۄب العالمیٖن، تہِ ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ کہِ سٹینڈ کوٚرا مےٚ کھڑا، کیٛاہ کوٚر مےٚ کِنہٕ بہٕ روٗدُس سایکلَس سۭتۍ۔ تَمِس منٛز ترٛوو مےٚ اَتھٕ، بہٕ چھُس لیکھان۔ لُکھ چھِ یِوان، سلام تہِ چھِ مےٚ کران، سورُے کینٛہہ چھِ کران، بہٕ چھُس کران وعلیکُم، مگر خدا حٲضِر نٲضِر چھُنہٕ مےٚ پتہ یہِ کُس آو۔ پہچان چھَنہٕ مےٚ گژھان یہِ کینٛہہ، یوٚت نہٕ بہٕ اِنڈَس پٮ۪ٹھ ووتُس۔ اَمی ساتہٕ چھُ یِوان یہِ ہسا یہِ، عیٖد آیہِ سۄنٛدرے وَنوان درٛایے، پھیٖرِتھ آیے شٮ۪ن طرفن۔ ہاوٮ۪کھ ساروٕے میٖمٕچ گرٛایے، پھیٖرِتھ آیے شٮ۪ن طرفن۔ یِہوٚے شعر، یہِ شعر چھُس بہٕ وَتہِ پَکان، تَتہِ چھُس سایکلَس پٮ۪ٹھ روٗزِتھ لیکھان۔ پَتہٕ ییٚمہِ ساتہٕ بہٕ یور آس، مےٚ کوٚر سخ توبہٕ تقصیٖر پَتہٕ۔ مےٚ دوٚپ، ہے، مےٚ دوٚپ، خبر کیٛاہ دٔلیٖل چھِ یہِ، تہٕ یِتھۍ حال چھِ بَنان۔ یعنی گوٚو حال چھُ لمحات۔ ہا، حال چھُ لمحاتن۔ یہِ چھُنہٕ آسان نہ، نہ، نہ۔ تیٚلہِ ژَلہِ نا لیٚکھٕ تہٕ لیوٗکھُن اگر حواسو گوٚو۔ تیٚلہِ وَنہِ نا وہی تبٲہی، تیٚلہِ تُلہٕ نا لوٗر تہِ۔ بہٕ چھُس تِمن وَنان، دَپان چھُس، ییٚلہِ تُہۍ ہوش چھِو ڈَلان، تُہۍ ہیٚکِو کٲنٛسہِ لیٚکھٕ تہِ ژٲرِتھ، تُہۍ ہیٚکِو کٲنٛسہِ کٔنۍ تہِ لٲیِتھ، تیٚلہِ گوٚو تُہۍ پاگل۔ اچھا، اَتھ دوران کوٚروٕ تۄہہِ تذکرٕ زرگر صٲبُن، عبدالاحد زرگر۔ آ۔ تہٕ ییٚتہِ چھُ أکۍ شٲعرن لیوٗکھمُت، تَتھ پٮ۪ٹھ کوٚر مےٚ ویسے ریڈیوَس پٮ۪ٹھ الگ پروگرام اَکھ قسطہٕ وار، تَتھ منٛز پرٛژھو تۄہہِ تہِ۔ تٔمۍ چھُ ووٚنمُت کہِ احد زرگرس پتہٕ ہسا گوٚو ییٚتہِ صوفی شٲعری ہُنٛد، أمیٖن کٲمل صٲبن چھُ ووٚنمُت، صوفی شٲعری ہُنٛد سلسلہٕ بنٛد۔ تہٕ وۄنۍ ہسا اگر کانٛہہ صوفی شٲعر یی، تہٕ سُہ نسا ہیٚکہِ نہٕ جیٚنوَن صوفی شٲعر پٲدٕ وۄنۍ گٔژھِتھ احد زرگرس پتہٕ۔ بہٕ چھُس وَنان، أتی روٗزِو تُہۍ۔ بہٕ چھُس وَنان، احد صٲب اوس نٮ۪صفہٕ کھۄتہٕ زیادٕ دٮ۪مٲغی شٲعر۔ یہِ چھُنہٕ مےٚ تَتہِ تہِ ووٚنمُت کینٛہہ۔ تۄہہِ کَرٕ بہٕ ثٲبِت۔ اچھا۔ سُہ چھا کِنہٕ نہٕ؟ دٮ۪مٲغی مطلب ہُنر۔ ہُنر مند شٲعر چھُ اوسمُت، سُہ چھُنہٕ، ییٚمہِ ساتہٕ أسۍ سَنو پوٗرٕ، کانٛہہ یِیِن، أمیٖن صٲب یِیِن، بیٛاکھ یِیِن، سُہ کٔرِن وارٕ کارٕ اَسہِ سۭتۍ کَتھ، بہٕ دِمو تۄہہِ ثٲبِت کٔرِتھ۔ سُہ چھُ وَنان أکِس گۄڈٕنِکسٕے صفس پٮ۪ٹھ، برٛم ابلیٖسن دیُت مدہوشن، چھا فراموشن پوشن پاے۔ ابلیٖسن ہسا ڈٲلۍ مدہوش۔ تۄہہِ کوٚر مےٚ عرض سٹیشنہِ منٛز، مدہوش گوٚو سُہ یُس کٲم کرِ صحیح، مگر پتہ آسٮ۪س نہٕ پانس بہٕ کیٛاہ چھُس کران۔ گوٚو یہِ، تیٚلہِ کھٮ۪مو مُجرا أسۍ، زرگر صٲب چھُ سیوٚد، گٔے وۄنۍ یہِ کَتھ۔ صفحہ نمبر 160 گژھِ تَمہِ کِتابہِ أنٛدرٕ پَرُن۔ سُہ چھُ وَنان، گوٗنہٕ گوٗنہٕ رَس لوٚگ مدہوشن، دَچھِ پوٗپرُن دول بوش گوٚو گوشن۔ یہِ چھا صحیح کِنہٕ یہِ چھُ صحیح؟ اچھا، گٔے وۄنۍ یہِ کَتھ۔ تٔمۍ سٕنٛز تختہٕ سپار یُس چھےٚ، تختہٕ سپار چھِ ترٛٮ۪ن زٔمیٖنَن منٛز تٔمۍ ؤنۍمٕژ۔ یہِ نہٕ روٗلٕے چھُ شٲعری ہُنٛد۔ صمد میٖر صٲبَن ووٚن، الف بے تہِ أکسٕے منٛز چھُ۔ حبہٕ خوتوٗنہِ ووٚن تہٕ أکسٕے منٛز چھُ۔ گُلزار حٲنِیَن ووٚن تہٕ أکسٕے منٛز چھُ۔ صمد میٖرن ووٚن، بیٚکہِ ووٚن، مگر أکسٕے منٛز چھُ۔ ترٛٮ۪ن زٔمیٖنَن منٛز کِتھ پٲٹھۍ چھُ تٔمۍ الف بے تے حروفِ تہجی کوٚرمُت کھڑا؟ اگر نہٕ تَس دٮ۪ماغٕچ دٮ۪مٲغی محنت چھِ۔ بیٚیہِ کِتھ پٲٹھۍ چھُ تَس گۄڈٕنٮ۪تھ بہٕ رَلہٕ ردیٖفا، پَتہٕ قافیہ، گۄڈٕ ردیٖفا، پَتہٕ یہِ کیٛاہ؟ یہِ چھُ، اَتھ منٛز آسہِ ہُنٛرِ ہُنٛد۔ نہ، نہ، بوٗزِو تُہۍ، یہِ چھُ گژھان، میٛٲنِس منٛز تہِ چھُ یہِ گژھان۔ تۄہہِ وَنو بہٕ یہِ کَتھ، سٔرِتھ بَکہَس کٔرِتھ گژھ تاے، اَدَے ڈیشَکھ شاہَس کَتہِ شاے۔ مٔرِتھ گژھ زِندٕ پَے در پَے، اَدَے ڈیشَکھ شاہَس کَتہِ شاے۔ گَرَس پنٛنِس ژٕ بَن رٲچھ در، پَرَس ژھٕن سَر ژٔٹِتھ مۄخصر، زَرَس کر رٲچھ چٮ۪وان روز مَے۔ یہِ چھُ اَتھ أسۍ بُتھِ تہِ رَلان تہٕ پَتہٕ تہِ رَلان۔ یہِ چھُ بعض اوقات گاہ گژھان، تٔمۍ سُنٛد چھُ سٲلمَس گژھان۔ یوٚتَن نہٕ سُہ دٮ۪مٲغی شٲعری چھِ، تیٚلہِ کیٛاہ چھِ؟ کانٛہہ یِیِن، کانٛہہ ؤنِن مےٚ گۄڈٕنٮ۪تھٕے یہِ کَتھ، حروفِ تہجی کیٛازِ چھُ تٔمۍ ترٛٮ۪ن زٔمیٖنَن منٛز ووٚنمُت؟ الف بے تے چھُ ترٛٮ۪ن زٔمیٖنَن منٛز تٔمۍ ووٚنمُت۔ بیٚیہِ فی لفظس کٔڑمٕتۍ ترٛےٚ ترٛےٚ لفظ، تے یَس ترٛےٚ، الفس ترٛےٚ، بیٚیہِ یہِ گوٚو سونٛچِتھ سمجھِتھ کاروٲیی۔ یعنی تُہُنٛد مطلب چھُ یہِ کہِ یُس مےٚ بُنیٲدی کَتھ ؤنۍ، سۄ گٔے نہٕ، سۄ نہج گٔے نہٕ ختم۔ کِتھ پٲٹھۍ گژھِ ختم؟ تِمن ہا گژھِ کِتھ پٲٹھۍ؟ یہِ چھِ روان، دوان تہٕ جوان، یہِ روزِ پکان۔ تہٕ تۄہہِ کیٛازِ چھُ پانَس گُلزار تخلص تھوٚومُت؟ آ، بہٕ ہٮ۪کہٕ یہِ وٕچھ، یُس مےٚ تَتہِ تہِ عرض کوٚر، مےٚ چھُنہٕ کٲنٛسہِ، نہ کٲنٛسہِ ڈِکشنٔری ووٚنمُت، نہ کٲنٛسہِ یہِ وٕچھمُت، نہ کوٚرمُت، یہِ کیٛاہ چھُ آسان سۄ میون 57 پٮ۪ٹھ یا تَمہِ برونٛہہ تہِ یِم۔ مےٚ چھا یِمَن زانٛہہ ووٚنمُت یا کٲنٛسہِ ووٚنمُت، ہے، بہٕ ہسا لگاوٕ ہا گُلزار؟ ییٚمہِ وقتہٕ شعر اوس کھسان، اَتھ اوس پَتہٕ کَنۍ پانَے لگان۔ یہِ چھُنہٕ مےٚ پَتہ، یہِ کیٛاہ مسلہٕ چھُ۔ اَتھ مُتعلِق کوٚر مےٚ پَنٕنۍ أکۍ حکیٖمَن تہِ اَکہِ دۄہ سوال۔ سُہ چھُ روزان کَتہِ؟ ہُتہِ۔ اَتہِ حظ، اَتہِ ترٛٲگام۔ اہن۔ غلام محمد مسعوٗدی۔ تہٕ یِتھَے پٲٹھۍ درٛاے أسۍ پَکان پَکان، پَتہٕ چھِ مےٚ وَنان، دَپان چھُم، "یہِ کِتھ پٲٹھۍ چھُ ژےٚ لوگمُت؟" مےٚ دوٚپمَس، "آ، خۄدا حٲضِر نٲضِر۔" مےٚ نہ چھُنہٕ سوٗنٛچِتھ سَمجھِتھ لوگمُت یہِ کِہیٖنۍ۔ نہ، کانٛہہ چیٖزٕے نہٕ سوٗنٛچِتھ سَمجھِتھ چھُنہٕ مےٚ لوگمُت۔ لفظِ حٲجِن تہِ چھُنہٕ مےٚ سوٗنٛچِتھ سَمجھِتھ لوگمُت۔ اَدٕ کُنہِ جایہِ لوٚگ تہٕ کُنہِ جایہِ لوٚگ نہٕ۔ سُہ چھُ الگ کَتھا اَکھ، مگر مےٚ چھُنہٕ یہِ سوٗنٛچِتھ سَمجھِتھ۔ بہٕ کیٛاہ تہٕ یہِ چھُ سوال اَتٕکۍ، یہِ کَتھ کہِ یہِ زَن مےٚ چھُنہٕ سوٗنٛچِتھ سَمجھِتھ کوٚرمُت۔ اچھا، تۄہہِ کۭتیٛاہ بٲتھ آسَن وُنِس تامَتھ ؤنۍمٕتۍ؟ ؤنۍمٕتۍ اندازَن؟ موجوٗدِ مال آسہِ لگ بگ 225، 200 تام آسَن موجوٗد۔ چھپیمٕتۍ کۭتیٛاہ چھِ تِم؟ چھپیمٕتۍ چھِ، یَتھ منٛز چھُ 118 تہٕ ہُتھ منٛز چھُ 75۔ اچھا، گوٚو کَمٕے چھُ چھپنَے، زیادٕ چھُنہٕ۔ نہ، زیادٕ چھُنہٕ چھپنَے، وۄنۍ چھُ کَمٕے۔ اچھا، تُہۍ ؤنۍتو مےٚ شٲعری ہُنٛد سفر ییٚتہِ پٮ۪ٹھ تۄہہِ شروٗع کوٚروٕ، تَتہِ پٮ۪ٹھ وُنِس تامَتھ گوٚو واریاہ طویٖل وقت چھُ یہِ، واریاہ طویٖل سفر چھُ یہِ۔ اَتھ دوران ما آو کانٛہہ پیٖریڈ سُہ، کانٛہہ وقت سُہ، ییٚلہِ تۄہہِ بالکل شٲعری مٔشتٕے گٔے یا تۄہہِ ترٛٲووٕ؟ کَٹ کَٹ گٔے؟ یہِ چھُ قٲبِل سوال۔ ییٚمہِ ساتہٕ مےٚ ششکل چھٲپ، یہِ چھٲپ مےٚ 74 اندر۔ 77 تام نہٕ اکھ شعر۔ ترٛٮ۪ن ؤرین نہٕ کِہیٖنۍ؟ بالکل نہٕ، ٹوٹلی نہٕ کِہیٖنۍ۔ ییٚلہِ 77 واتان مگر چھُ، صوفی سُہ سلسلہٕ اوس سُہ چھُ پکان، پنٕنۍ کٲم چھِ پکان، کیٛاہ چھُ کرُن، کیٛاہ نہٕ چھُ کرُن، مگر شعر نہٕ کینٛہہ۔ بیٚیہِ چھُس بہٕ اتٕکۍ محتاج، بہٕ چھُس اتٕکۍ تابع۔ آسہِ میون تتہِ کینٛہہ تہِ سوزُن، آسہِ نہٕ تہٕ مےٚ چھَنہٕ یہِ پریشٲنی، بہٕ لیکھے کِتاب تہٕ کِتاب، تہِ چھُنہٕ مےٚ پریشان کینٛہہ۔ یہِ چھُ عجیٖب اکھ واقعہ اکھ۔ گۄڈٕنیُک شعر چھُ پتہٕ سپدان سیٖرِ اسرارُک شروٗع۔ وقتُک آلو وقتٕے بوزان، وقتس چھا وقتٕے چاوان معرفت ماے۔ وقتٕے بوٗزُم کتھ بوزناوان، وقت بوز کُلُّ شیءٍ حی۔ پتہٕ چھُ سُہ اَسہِ آسان صٲبن تٔمۍ تتھ پتہٕ یِمن ترتیٖب ورتیٖب کٔرمٕژ اَسہِ بِاتفاقِ راے کیٛاہ، سُہ چھُ اندر کُن۔ مگر یہِ چھُ پتہٕ ترٛیٚیہِ وٕہٕرۍ گۄڈٕنیتھ یِوان۔ اچھا۔ گۄڈٕنیتھ چھُ یِوان یِہوے، ادٕ چھُ گژھان سیٖرِ اسرار شروٗع۔ مگر ترٛٮ۪ن ؤرین نہٕ بالکل کِہیٖنۍ، تھکھ۔ اچھا۔ مےٚ گوٚو پوٗرٕ اطمینان، تور چھُ یی نہٕ کینٛہہ۔ اچھا، زندگی منٛز چھِ وۄنۍ اَتھ سۭتۍ سۭتۍ آسان شٲعری آسہِ، ادب آسہِ، تصوف آسہِ، اَتھ منٛز چھِ ذٲتی زندگی تہِ آسان۔ آ۔ ذٲتی زندگی منٛز چھُ آسان اِنسانَس عیال، شُرۍ، بٲژ، یہِ حظ مول، موج، خاندارِنۍ وغٲرٕ۔ تہٕ یہِ زندگی ہُنٛد یُس یہِ لوہ لنٛگُر چھُ، یہِ چلووُ نا تۄہہِ اَتھ سۭتۍ سۭتۍ کامیٲبی سان؟ تۄہہِ چھا اطمینان کہِ تُہۍ ہیٚکِو یہِ چیٖز تہِ چلٲوِتھ تہٕ ہُہ چیٖز تہِ چلٲوِتھ؟ اِنشاء اللہ، دۄشوے چیٖز ہٮ۪کہٕ بہٕ چلٲوِتھ، دۄشوے چیٖز چلٲوِتھ۔ نہ، تی چھُنا میون۔ تَمیُک مطلب گوٚو یہِ کَتھ، ییٚمہِ ساتہٕ أسۍ یتیٖم گٔے، کۭتیٛاہ بَچہِ ٲسۍ تِم لۄکٕٹۍ۔ پَتہٕ کیٛاہ کوٚر مےٚ؟ 40 ؤرِیَن تہِ کوٚر نہٕ مےٚ نِکہٕ۔ تیٚلہِ کیٛاہ اوسُس بہٕ کَران؟ سُہ اوس مٲلِس ماجہِ ہُنٛد خام عیال۔ مطلب اوس نا، سُے اوسُس بہٕ پالان، بیٚیہِ کیٛاہ اوسُس کَران؟ مٔزوٗرۍ مَشرَتھ کَرُن لایق اوسُس بٕے یوت، بیٚیہِ کُس کَرِ ہے ییٚتہِ؟ روٗد ظٲہِرَس سۭتۍ تہِ ٹچ۔ گۄڈٕنیُک نِکاح کَتھ ؤرِیَس منٛز کوٚر؟ گۄڈٕنیُک نِکاح کوٚر مےٚ 1968 اندر۔ 68 منٛز۔ پَتہٕ کٔژَن ؤرِیَن روٗد سُہ؟ پَتہٕ روٗد سُہ لگ بگ 1960 تٲنِتھ۔ اچھا۔ 60 منٛز بَڑیو۔ پَتہٕ روٗد نہٕ دۄن ؤرِیَن کِہیٖنۍ تہٕ 1982 اولِ اگست چھُس بہٕ پَتہٕ دوٚیِم نِکاح کَران بُلگام، یُس آز موجوٗد چھُ، یَس یہِ بَچہِ چھُ۔ اچھا، تۄہہِ چھِ بَچہِ چھُ تۄہہِ اَکھ؟ بَچہِ چھِ اَسہِ مےٚ بٔچی زٕ تہٕ یہِ ہسا یہِ لٔڑکہٕ اَکھ بَس۔ اچھا۔ چلو بیٹا، یہِ وٲتِو۔ گۄڈٕنِچ زَنانہِ ہُنٛد؟ نہ، تَس چھُنہٕ، نہ، بس، بس، بس۔ سُہ گوٚو بٔڑ ہِش بٔچی۔ آ۔ وَن سا، ژےٚ کیٛاہ چھُے ناو؟ مظفر گُلزار۔ ہاں؟ مظفر گُلزار۔ بٔژمہِ چھُکھ پَران؟ پٲنٛژمہِ۔ وَن سا ژٕ ییٚمِس پنٛنِس مٲلِس مُتعلِق، یہِ چھُیا ژےٚ رَچھان، یہِ کیُتھ مول چھُ؟ اَصٕل۔ نہ، اَصٕل کِتھ پٲٹھۍ؟ کیٛازِ چھُ اَصٕل؟ ژٕ وَن مےٚ، کیٛازِ چھُ اَصٕل، کیٛازِ چھُ اَصٕل؟ ژےٚ کیٛازِ چھُے اَصٕل باسان؟ کِتاب چھِ یا دِوان، پونٛسہٕ چھِ یا دِوان، کانٛہہ چیٖز چھُ دٔلیٖل وَن پوٗرٕ، کیٛازِ چھُ اَصٕل؟ اَصٕل کیٛازِ چھُ؟ اَصٕل گوٚو سُے۔ وَن۔ کِتاب دِوان۔ پَلو اَنان۔ درویشی ورویشی ما چھِ ہیٚچھناوان؟ دوٚپ، وُنہِ بہٕ لۄکُٹ چھُس۔ دوٚپ، وُنہِ بہٕ لۄکُٹ چھُس۔ اچھا، ژٕ وَن تہٕ مےٚ اَکھ چیٖز، یور چھِ یِوان واریاہ طٲلب أمِس گُلزار صٲبٕنۍ، ہاں، یِم أمِس روحٲنی اولاد چھِ۔ ژٕ چھَکھ دُنیٲوی اولاد، تِم چھِس روحٲنی اولاد۔ ژٕ چھُکھا تِمَن خدمت وٕدمت کران؟ ہاں؟ تِم چھِ ییٚتہِ وَسان؟ مےٚ ہسا یَپٲرۍ یور سۭتۍ۔ وَنان چشمہٕ تٔمۍ سٕنٛز۔ سُہ ہسا چھُ وٕچھان تِمو سۭتۍ۔ نہ أچھ منٛز نَژناو کینٛہہ۔ نہ، بہٕ چھُس بوزان۔ پٲٹھۍ سُہ چھُ توتہِ وَنان، یی کوٚرمُت۔ اَسہِ چھُ پَتہ، أچھی چھِ بوزان۔ نہ حظ، یہِ چھُنہٕ، اَتھ چھُنہٕ یہِ۔ نہ، یہِ تہِ چھُ، تہِ تہِ چھُنہ، تہِ تہِ چھُ أتھۍ سۭتۍ رَلان۔ گوٚو خۄداے سُنٛد، گوٚو خۄداے سُنٛد۔ یُس ہسا میون دوست بَنان چھُ، بہٕ چھُس بَنان تٔمۍ سٕنٛز چشمہٕ، سُہ چھُ وٕچھان تِمو سۭتۍ۔ نہ، نہ، بہٕ چھُس وَنان۔ وَن سا، ژےٚ کُس چھُے دُنیاہَس منٛز ساروی کھۄتہٕ ٹوٹھ؟ خۄداے۔ خۄداے چھُ دُنیاہَس منٛز بَنان، یَتھ دُنیاہَس منٛز۔ خۄداے چھُ دُنیاہُک تہٕ ٲخرتُک سارے جہانَن ہُنٛد مٲلِک۔ دُنیاہَس منٛز، اِنسانو منٛز کُس چھُے ٹوٹھ؟ مول۔ مول؟ مول کُس چھُے؟ گُلزار حاجی۔ اچھا۔ یا مول آسنہٕ موٗجوٗب چھُے ساروی کھۄتہٕ ٹوٹھ کِنہٕ سُہ چھُے رَچھان کران وغیرہ؟ سُہ چھُ رَچھان۔ کیٛاہ رَچھان؟ اَکھ حظ اَنان کِتاب، بیٚیہِ حظ چھِ پَرناوان، بیٚیہِ حظ دَپان پونٛسہٕ، دَپان سکوٗل گژھِ گژھُن، بیٚیہِ حظ دَپان پھیرُن گژھِ نہٕ، بے فضوٗل۔ بیٚیہِ حظ دَپان دَرس گژھِ، دۄہَے دۄہَے گژھان، پھیرُن گژھِ نہٕ، مٔکرٮ۪ن شُرٮ۪ن سۭتۍ، تِم چھِ لٔژ آسان۔ اچھا، پَران پَنٕنۍ کَتہِ؟ کامہِ سِکِستھ۔ چلو۔ ژےٚ کیٛاہ سا چھُے گوٚبرا ناو؟ ناہِدہ گُلزار۔ ژٕ کٔژمہِ چھَکھ پَران؟ مےٚ حظ چھُنہٕ پوٚرمُت خاص کینٛہہ۔ اچھا، ژےٚ چھُے نہٕ پوٚرمُت۔ تہٕ ژےٚ چھُے خانٛدر کوٚرمُت؟ اَہَن حظ۔ ژےٚ کیٛاہ چھےٚ گُلزار صٲبَس مُتعلِق کیٛاہ چھِ چٲنۍ راے؟ کیُتھ چھُ، کیُتھ مول چھُ؟ اَصٕل حظ، ٹھیٖک، ساروی ہٕنٛدِ کھۄتہٕ جان مول تہِ، پرٛٮ۪تھ کُنہِ رنٛگہٕ تھاوان اَسہِ بَچَن پرٛٮ۪تھ کینٛہہ فیسلٹی، یہِ أسۍ ژھانٛڈان ٲسۍ تہِ اوس اَنان دِوان پرٛٮ۪تھ کینٛہہ۔ اچھا۔ بہٕ تہِ حظ وَنٮ۪س اَصٕل پٲٹھۍ نَکھٕ، یہِ مےٚ موٚنٛگ تہِ سُہ اوٚنُن پرٛٮ۪تھ کینٛہہ۔ اچھا، ییٚتہِ یہِ ہسا ٲسۍ أمِس گُلزار صٲبَس نِش واریاہ طرفاتو پٮ۪ٹھ لوٗکھ یِوان، واریاہ کالہٕ پٮ۪ٹھٕ۔ یِم بہٕ دۄہَن ژےٚ فِکرِ آسَکھ پیٚمٕژ، تَتہِ پٮ۪ٹھ آسان لوٗکھ یِوان، ژےٚ ٲسی خدمت پٮ۪وان تِمَن کَرٕنۍ، تِم ٲسٕکھ تنٛگ یِوان تِمَن نہ حظ، بہٕ کیٛازِ یِمہٕ ہا تنٛگ؟ أسۍ چھِ پَران سٮ۪ٹھاہ شُکُر خۄدایَس کُن، اَسہِ اوس ہا یوٗت قٕسمَت کہِ سون مول ووت اَتھ جایہِ۔ اچھا، ییٚلہِ ژٕ مٲلۍ سُنٛد وٲر چھَکھ بوزان ریڈیوَس پٮ۪ٹھ یا کُنہِ جایہِ چھَکھ أمۍ سُنٛد تذکرٕ بوزان، ژٕ کۭژاہ خۄش چھَکھ گژھان؟ بہٕ حظ گژھان سٮ۪ٹھاہ خۄش، تہِ تہِ چھا کہِ سون مول ووت یِژھ جایہِ۔ شُکریہ۔ ضروٗری۔ اگر بہٕ ڈب کٔرِتھ بَنہِ خوٗبصوٗرت۔ اَتھ چھُ میوٗزِک ترٛاوُن پَتہٕ۔ آ۔ اَتھ چھُ میوٗزِک ترٛاوُن۔ بیٚیہِ چھِ اَتھ چھَنہ کومٮ۪نٛٹری، یہِ چھُ کَرُن ایڈِٹ۔ کومٮ۪نٛٹری اگر اَتھ آسہِ۔ یہِ چھُ ایڈِٹ کَرُن۔ سُہ حظ واتہِ مےٚ جلدی، سُہ حظ واتہِ جلدی۔ یِمَن اوس اَنُن، یِمَن سانٮ۪ن یِمَن نوجوانَن۔ کَتہِ اوٚن یِمو؟ اَسہِ ٲسۍ یِم گژھان تھَجہِ کھڑے، باقٕے لٔڑکہٕ، بہٕ اوسُس ریڈی۔ تھاو حظ، بہٕ حظ واتہِ تیٚلہِ۔ یُس أسۍ چھِ، یَتھ منٛز چھِ یہِ شیٖشہٕ المٲرۍ، یَتھ منٛز چھُس بہٕ وٕچھان، یَتھ منٛز چھِ مُختٔلِف کِتابہٕ سٮ۪ٹھٕے نفیٖس انداز شیٖرِتھ پٲرِتھ، تُہٕنٛدۍ کینٛہہ تصویٖر۔ بیٚیہِ تہِ چھِ ییٚتہِ کینٛہہ چیٖز، قرآن شریٖف چھُ ییٚتٮ۪ن، یورٕ کَنہِ وٕچھ مےٚ حٔجنہِ صٲبُن فوٹو، بیٚیہِ چھِ ییٚتہِ کینٛہہ بانہٕ۔ یِمَن مُتعلِق کٔرۍتو تُہۍ اَسہِ برٛیٖف نا، مۄختصرن۔ یہِ گِلاس کیٛاہ چھُ ییٚتٮ۪تھ؟ یہِ گِلاس چھُ سُہ گِلاس، یَتھ منٛز بہٕ ترٛیش اوسُس چٮ۪وان۔ اچھا، ہورٕ کَنہِ کیٛاہ چھُ ہورٕ کَنہِ؟ اَمہِ ہورٕ کَنہِ چھُ بیٛاکھ گِلاس، یہِ چھُ ترٛامُک بیٛاکھ سیٹ، یہِ اوسُس بہٕ برونٛٹھ کَران استعمال۔ اچھا۔ اَکھ آسان۔ اَمہِ اَندَر چھُ ٹوٗر، تَمہِ اَندَر چھُ چمچہٕ، تَمہِ اَندَر چھُ پلیٹ اَکھ، یہِ نا، اچھا۔ پلیٹ اَکھ۔ اچھا، ییٚتٮ۪ن چھُ یہِ فوٹو۔ یہِ کر چھُ تۄہہِ تُلمُت؟ یہِ چھُ 1992 منٛز تُلمُت، یہِ تَتی۔ اَتھ منٛز چھُ دستار گٔنٛڈِتھ۔ یہِ دستار بندی چھا تۄہہِ کُنہِ خاص موقعس پٮ۪ٹھ کٔرمٕژ؟ یہِ ٲس اسلام آباد ٲسۍ 1992 اندر، تَتہِ ٲس اَسہِ محفل اَکھ، تَتھ منٛز سَپٕز مےٚ دستار بندی، ییٚمِکۍ فوٹو اَپارِ چھِ۔ دستار شروٗع کرنہٕ پٮ۪ٹھ منٛز باغ تہٕ اینڈس پٮ۪ٹھ تانٮ۪تھ چھِ برابر۔ اَہَن حظ، اَتھ منٛز پوشہِ مال ووشہِ مال مٲلۍ ترٛٲومٕتۍ۔ یہِ بَچہٕ کُس چھُ اَتھ سۭتۍ؟ یہِ چھُ مےٚ یِہوٚے پَنُن بَچہٕ۔ اچھا، یہِ چھُ مظفر گُلزار۔ اچھا، اچھا۔ یہِ فوٹوگراف کَرُکھ؟ یہِ چھُ 92ک۔ 92ک چھُ یہِ فوٹوگراف۔ آ۔ اچھا، یُس یہِ چھُ، یہِ کیٛاہ، یہِ فوٹوگراف؟ یہِ چھُ لگ بگ یِہوٚے 98 ہیوٗ۔ ہاں؟ 98 ہیوٗ۔ یہِ 78 ہیوٗ۔ 78، 1978۔ نہ، 78 ہیوٗ۔ 78۔ یُس سُہ چھُ، جوٲنی ہُنٛد۔ یہِ چھُ جوٲنی ہُنٛد، یہِ چھُ 74ک فوٹو یہِ۔ 1974۔ اچھا۔ تہٕ یورٕ کَنہِ چھِ یَتھ یِم کِتابہٕ، یِم کَم کِتابہٕ چھِ؟ یِم چھِ سیٖرِ اسرار، ششکل وشکل وغٲرٕ چیٖز۔ اچھا۔ یَتھ کیٛاہ چھُ لیکھِتھ ییٚتہِ؟ مکتب خانہ گُلزار، گُلزار حاجنی۔ حاجنی۔ چھُ ییٚتہِ لیکھِتھ یَتھ تَل کَنہِ۔ کُتُب خانہ۔ کُتُب خانہ۔ کُتُب خانہ۔ کُتُب خانہ۔ تہٕ اَمہِ علاوٕ یِم تۄہہِ باقٕے کِتاب چھِو، تُہۍ چھِو نہٕ یِژَے کِتاب، مطلب، پنٛنے یَتھ منٛز چھِو تُہۍ پَران، تُہۍ چھِو باقٕے کِتاب تہِ پَران۔ تہٕ تِم کَتہِ چھِو تۄہہِ؟ تِم چھِ یَتھ منٛز تھاومٕتۍ۔ اچھا، یَتھ المارِ منٛز چھِ تۄہہِ۔ اچھا، تَلہٕ حظ یَپٲرۍ اَکھ سیکنڈ۔ کتریو باغ۔ یَتھ منٛز چھُس بہٕ حضرت آز تہِ کھٮ۪وان بَتہٕ۔ یہِ گوٚو سِنیُک اَکھ تہٕ یہِ گوٚو سِنیُک بیٛاکھ۔ یَتھ پیالَس منٛز بہٕ چاے چٮ۪وان، یہِ چھُ چمچہٕ ہن تَتھ تَوَے سۭتۍ۔ یہِ چھُ قرآن شریٖف أنٛدرٕ تہٕ ہُہ چھُ فوٹو۔ اچھا، گوٚو تُہۍ چھِو کترِونی؟ بِلکُل، کترِوٕنۍ بانہٕ منٛز وٕنکٮ۪س تہِ کھٮ۪وان۔ اچھا، لۄکچار پٮ۪ٹھ؟ لۄکچار پٮ۪ٹھ۔ منٛزٕ اوسُس بہٕ کھٮ۪وان ہورٕ کَنہِ تراموٗ سیٹ، تِم وازٕ کھٮ۪وان۔ پَتہٕ ییٚمہِ ساتہٕ برونٛٹھ پَہنَس پوٚکُس بہٕ، پَتہٕ وٕچھ مےٚ یہِ۔ اچھا۔ اَدٕ یہِ، پَتہٕ چھُ یہِ۔ اچھا، یہِ کیٛاہ چھُ؟ یہِ چھُ یہِ جِجیٖر، یَتھ منٛز بہٕ چرس اوسُس چٮ۪وان واریاہَس ٹایمَس۔ تُہۍ چھِو چرس تہِ؟ چرس چٮ۪وان 12-13 ؤرِیَن۔ تۄہہِ ما چھُ باسان، یہِ چرس چیوٚن چھُ گۄناہ؟ نہ، نہ، گۄناہ چھُنہٕ کینٛہہ۔ یہِ چھُ یِوان کُنہِ حالَس منٛز، بیٚیہِ چھُ تَتھ، تَمہِ ساتہٕ چھُ گۄناہ، ییٚمہِ ساتہٕ یہِ حواس ڈالہِ، کانٛہہ چیٖز، مطلب، اُلٹہٕ کرنایہِ۔ اچھا۔ مےٚ اوس نہٕ کھسٲنی تہٕ مےٚ کیٛاہ، اچھا۔ پَتہٕ چھُ یَتھ پٮ۪ٹھ یہِ لایٹر۔ اچھا۔ پٮ۪ٹھٕ، ہُتھ منٛز چھُ سِگریٹ کیس۔ اچھا۔ آ، یُس یہِ جِجیٖر چھُ، یَتھ چھُ وٕنکیٚنَس قریٖب قریٖب 60-90 ؤری وٲنٛس۔ 90 ؤری؟ 90 ؤری۔ یہِ کِتھ پٲٹھۍ چھُ؟ مگر یُس تۄہہِ بیٹھکہِ منٛز چھُ جِجیٖر، سُہ چھُ ترٛامہٕ جِجیٖر، سُہ چھُ بدل۔ سُہ چھُ ترٛامہٕ جِجیٖر۔ یہِ ٲس چرسہٕ خٲطرٕ جِجیٖر۔ اچھا، یہِ ٲس چرسہٕ۔ یِم فقیٖر مےٚ نِش یِوان ٲسۍ، تِمن ٲس یہِ چرسہٕ خٲطرٕ یہِ جِجیٖر الگ۔ یہِ چھُ یہِ، یُس یہِ جِجیٖر چھُ یہِ، یہِ اوس فقیٖر اکھ، تَس اوس ناو رحیٖم گابٕرۍ۔ سُہ اوس بسان یَتھ حظ اَتھ نایہِ منٛز۔ تٔمۍ سٕنٛدِ، تہٕ سُہ تہِ اوس مےٚ دوس، تہٕ یُس یہِ جِجیٖر چھُ، سُہ اوس، یہِ ٲس اصلی تٔمۍ سٕنٛزٕے۔ پتہٕ أنۍ یہِ یور، یہِ ہسا عبدالخالق وگے، ییٚمۍ سُنٛد اَپارِ اوس وَنان تۄہہِ خالہٕ بب، خالہٕ بب، تٔمی أنۍ سُہ تہِ اوس، تہٕ پتہٕ ٲسۍ چٮ۪وان أسۍ یَتھ۔ یَتھ چھِ لگ بگ وٕنکیٚس 90 ؤری وٲنٛس۔ اچھا، اچھا۔ اَتھ چھُ خاص اکھ معجزٕ اکھ، تہِ بیٚیہِ ہا لوٗکن نہ بیٚیہِ ہا، یہِ گٔے اَکہِ دۄہ کرٛیک اَکہِ سایڈٕ۔ پتہٕ دوٚپُکھ، اَتھ سا لاگو سیٖمَٹھ، ییٚمہِ ساتہٕ اَتھ چرس ٲسۍ چٮ۪وان۔ پتہٕ ووٚن مےٚ، دوٚپمَکھ، اگر یَتھ بُزرگو چوٚمُت آسہِ، تیٚلہِ گژھٮ۪س بذاتِ خۄد پانے گژھُن واٹھ۔ قُدرتی صُبحس روو وٕنہِ اَتھ آبٕے۔ سُہ چھُ وٕنہِ اَتھ سُہ موجوٗدٕے۔ سُہ چھُ اَکھ، یہِ ؤنۍ تو، یہِ معجزٕ بیٚیہِ کیٛاہ؟ یہِ چھُ، یُس یہِ جِجیٖر چھےٚ نا، یہِ ٲس کرٛیک اَکہِ ساتہٕ گٔمٕژ، اَتھ اوس آب نا، یہِ ہسا یہِ راوان۔ پتہٕ ووٚن مےٚ سُہ، یہِ ہسا خالہٕ ببن، دوٚپُن، ہے، ژٕ وَن سا، یَتھ کیٛاہ کَرو، یَتھ تھاوو أسۍ یہِ سیٖمَٹھ لگٲیِتھ۔ مےٚ دوٚپمَس، تیٚلہِ کِتھ فقیٖر چھُو تُہۍ؟ بہٕ چھُس نہٕ فقیٖر کینٛہہ، مگر چٮ۪وان تہٕ چھُس تۄہہِ سۭتۍ بہٕ۔ صُبحَس تام وٕچھو أسۍ کیٛاہ گوٚو۔ آز قُدرتی گوٚو صُبحَس اَتھ بِلکُل رووُس نہٕ پَتہٕ آبٕے، سُہ لٔکیٖر ہن چھِ وٕنہِ موجوٗد۔ اچھا، یَتھ چھُ پروفیسر محی الدیٖن حاجنی صٲب۔ آ۔ تۄہہِ چھُو پنٕنٮ۪ن، ییٚتہِ چھِ صرف تُہُنٛد فوٹو تہٕ بیٚیہِ چھُ یِہُنٛد فوٹو۔ باقٕے جایَن چھُو تۄہہِ واریاہ فوٹو، مگر ییٚتہِ کیٛازِ چھُو تۄہہِ یِہوٚے فوٹو تھوٚومُت؟ یِمَن سۭتۍ اوس مےٚ سخت محبت۔ سُہ چھُ وجہ یہِ کَتھ، یِمَن سۭتۍ گُزٲرۍ مےٚ، تہِ کوٚر مےٚ برونٛٹھ تہِ عرض، کم از کم 40 ؤری۔ 40 ؤری۔ یِمَن سۭتۍ ٲس مےٚ نزدیٖکیت تہٕ یہِ ٲس بوٚڑ بارٕ عٲلِم، بوٚڑ بارٕ، یہِ ہسا۔ مگر اکثر صوٗفی شٲعر چھِ کران یہِ شکایت کہِ حاجنی صٲبَس اوس بوٚڑ تُند، تٔمِس اوس نہٕ یورٕچ کَتھ مانان۔ تۄہہِ سۭتۍ کیٛاہ اوس؟ مگر الحق مُرٌّ۔ اچھا۔ پوٚز چھُ زہرٕ کھۄتہٕ ٹیوٚٹھ۔ تٔمۍ سُنٛد اوس تَوَے لگان لوٗکَن، ییٚلہِ سُہ پوٚز اوس وَنان۔ اچھا۔ مگر مےٚ مُتعلِق ٲسۍ تِم ہمیشہِ اَسان۔ دُشوَے بٲژ، اَکُے نہٕ کینٛہہ، دۄنوَے۔ ییٚمہِ ساتہٕ بہٕ تِمَن منٛز باگ اوسُس واتان، تِمَن اوس باسان، یہِ چھُ اَسہِ پَنُن بَچہٕ۔ مگر بہٕ اوسُس نہٕ تہِ کران فٲطرانہٕ کلام کینٛہہ، کانٛہہ آسہِ ہے فٲطرانہٕ کلام کران، غلط کلام کران، خلافِ شریعت کران، کانٛہہ چیٖز کران، تہٕ کرِہَس نہٕ سُہ تیٖژ، اَدٕ کیٛاہ کرِہَس؟ اچھا گُلزار صٲب، وٕنکیٚنَس چھِ أسۍ تۄہہِ سۭتۍ کَتھ کران یَتھ تُہٕنٛدِس یَتھ المارِ نِش، مگر بہٕ کَرٕ بیٛاکھ کَتھ۔ تۄہہِ وٕچھ مےٚ ییٚتہِ واریاہ فوٹوگراف، ییٖتۍ چھِ مےٚ کھالٕے کٲنٛسہِ شخصَس نِش وٕچھمٕتۍ، ییٖتیٛاہ فوٹوگراف۔ ییٚتہِ چھِ مُختٔلِف درویشَن ہٕنٛدۍ فوٹوگراف، شٲعرَن ہٕنٛدۍ فوٹوگراف، بُزرگَن ہٕنٛدۍ فوٹوگراف۔ تہٕ یہِ چھُو تۄہہِ اَکھ اَہَم شُغل یِمَن فوٹوگرافَن ہُنٛد۔ تہٕ زِندگی منٛز چھِ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس کینٛہہ نَتہٕ کینٛہہ شُغل آسان۔ مطلب، اَکھ گوٚو ذٲتی زِندگی منٛز یُس سُہ کار آسہِ کران، تَمہِ وقتہٕ پَتہٕ یہِ ہُریمان ٹایم آسہِ، تَتھ منٛز چھُ کانٛہہ گٮ۪وُن بوزان، کانٛہہ اَکھ چیٖز کران، کانٛہہ بیٛاکھ چیٖز کران۔ تہٕ تۄہہِ کُس کُس شُغل چھُ زِندگی منٛز؟ مثلاً، اَسہِ اوس وَنان حٲجی صٲب، مےٚ ہسا اوس شُغل، بہٕ اوسُس لاشہِ وٲلۍ تماشہٕ کران، بہٕ اوسُس آتش بٲزی وٕچھان۔ مےٚ چھُ اَندٕ پٮ۪ٹھ روٗدمُت زیادٕ شُغل گٮ۪وُن بوزنُک، یا وۄنۍ مطلب یہِ فوٹوگرافی ہُنٛد۔ یِم چھِ مےٚ ٹٲٹھۍ، یِم شُغلہٕ۔ اچھا۔ اَدٕ کیٛاہ؟ تہٕ تۄہہِ یِم فوٹوگراف چھِ ییٚتہِ منٛز کینٛہہ نٲدِر فوٹوگراف، یِم جمع کرنس منٛز ما آیوٕ تۄہہِ یہِ سخ سخ دِقت آیہِ مےٚ یِم۔ ہُتِچ گوٚو وۄنۍ مطلب چھُ ییٚتہِ چھِ واریاہ چھِ تِم۔ مثلاً، کُس فوٹو چھُو تۄہہِ باسان؟ مےٚ چھِ وٕچھمٕتۍ کینٛہہ فوٹو ییٚتہِ مےٚ چھِنہٕ وٕنکیٚن یاد کَتھ چھِ تِم نٲدِر فوٹو، یِم نہٕ بیٚیہِ کُنہِ جایہِ۔ وہاب کھار سُہ چھُ اَپارِ۔ چھُ مہجوٗر صٲب چھُ، زرگر صٲب چھُ، ہُہ کیٛاہ چھُ کوٗنَس منٛز چھُ آغہٕ سُبحان، یہِ تہِ اوس مےٚ دوس 33 ؤرِیَن۔ اچھا۔ تہٕ یِتھَے پٲٹھۍ یَپٲرۍ چھُ ڈاکٹر اقبال تہٕ غالب۔ ڈاکٹر اقبال، غالب تہٕ بیٚیہِ حالی صٲب۔ یِم چھِوا، یِہُنٛد چھُوا تۄہہِ کلام پوٚرمُت؟ یِہُنٛد چھُ کلام تہِ پوٚرمُت، ٹٲٹھۍ چھِ میٲنۍ۔ اچھا۔ صحیح۔ غالب کیٛازِ چھُ تۄہہِ ٹوٹھ؟ غالب چھُ مےٚ ٹوٹھ واریاہ، کیٛازِ یہِ اوس وَنان، واریاہ چیٖز چھِ۔ واریاہ چیٖز چھِ تِم، یِم یِتھ پٲٹھۍ مےٚ ٹوٹھ چھِ۔ پَسنٛد چھِ۔ آ، پَسنٛد چھِ۔ اچھا۔ اچھا، تۄہہِ چھا یُس یہِ شُرۍ بوٚڑ بار رفاقت؟ بہٕ آسہٕ یِمن بکارَس منٛز، مطلب چھُ، مےٚ چھِ ییٚکیٛاہ بَچہِ چھِ، خاندارِنۍ چھِ، باقٕے چیٖز چھِ۔ بعض اوقات چھِ مےٚ نِش 30 نفر تہِ راتَس رُکان، 10 تہِ روزان، ژور تہِ روزان، پانٛژھ تہِ روزان۔ تَمہِ پَتہٕ تہِ چھُنہٕ زانٛہہ تہِ، بہٕ چھُس مشکوٗر اَمہِ عیالُک، یہِ بٔچی چھِ، یہِ بَچہِ چھُ، تِمَن اگر 10 پھِرِ پیٚیہِ جِجیٖرِ آب اَنُن، چاے پیٚیہِ اَنٕنۍ، کانٛہہ چیٖز اِنکار آسہِ نہٕ کینٛہہ۔ تہٕ بہٕ چھُس یِہُنٛد مشکوٗرٕے، نزدیٖک یَتھٕے چھِ یہِ۔ اوترٕ اوسُس بہٕ أکِس ہاے کورٹَس اندر، تَتہِ اوس اَکھ وکیٖل صٲب، زرگر صٲب چھُ تِمَن شاید ناو۔ عبدالرحمان زرگر صٲب۔ تِم چھِ مےٚ بار بار تُہُنٛد تذکرٕ پرٛژھان۔ یِتھَے پٲٹھۍ چھِ تُہٕنٛدٮ۪ن مُریٖدَن منٛز واریاہ بٔڑۍ آفیسٲرٕس۔ اچھا۔ تُہۍ ہیٚکوا کینٛژَن ہُنٛد ناو ؤنِتھ؟ اَہَن حظ، امیٖن صٲب چھُ۔ محمد امیٖن۔ محمد امیٖن، آ۔ عبدالرحمان چھُ، یا وۄنۍ مطلب شیخ غلام محمد گُریزی چھُ SP، سُہ تہِ چھُ مےٚ روٚچھمُت۔ یِتھَے پٲٹھۍ چھِ واریاہ، وۄنۍ کۭتیٛاہَن ہُنٛد ناو ہٮ۪مو، تہٕ تِم چھِ مےٚ نزدیٖک۔ سُرندر جی چھُ اکھ سِکھ اکھ، سُہ تہِ چھُ مےٚ روٚچھمُت پولمُت۔ سُہ چھُ وٕنکیٚنَس اکیڈمی ہُنٛد، ییٚمیُک کیٛاہ چھِ اَتھ وَنان، یہِ اِنکم ٹیکسُک تھوٚد آفیسر کٔشیٖرِ اَندر۔ سورُے چھُ تٔمِسٕے اَنڈر وٕنکیٚنَس۔ تِتھۍ آفیسر تہِ چھِ مےٚ رٔچھمٕتۍ پٲلمٕتۍ۔ یوٗت دوٗر دوٗر تام یُس یہِ کرٛیک گٔے، یہِ گٔے پانَے؟ یہِ گٔے پانَے، بہٕ گوس نہٕ کینٛہہ۔ اَکھ مِنٹ تۄہہِ، صٲب، یُس چھُ، یِم چھِ حظ شٲعر چھِ، درویش چھِ، تہٕ یِمَن چھُ واریاہَن لُکَن سۭتۍ وۄتھُن بِہُن، مگر تَمہِ علاوٕ چھِ یِم گَرٕکۍ خانٛدار تہِ۔ تۄہہِ سۭتۍ گُزٲرۍ یِمو زِندگی ہِنٛدۍ واریاہ ؤری، تُہۍ چھِو یِہِنٛدۍ شریٖکِ حیات۔ تہٕ تۄہہِ کیٛاہ باسیو، بحیثیتِ خانٛدار چھا یِم گریلوٗ معاملاتَن منٛز کامیاب؟ اَتھ چھُ گژھان، کانٛہہ چھُ آسان نیٚبرٕ بَڑٕ بوٚڑ ناو، مگر أنٛدرٕ چھُ آسان سُہ ژھوٚز، تٔمِس چھُ گَرَس منٛز آسان پَتہٕ نیایہِ نیایہِ، معموٗلی کَتھَن پٮ۪ٹھ تُنٛد آسان، تیز آسان۔ تِژھ ما چھِ کینٛہہ؟ نہ، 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 تِژھ نہ حظ چھَنہٕ کَتھٕے۔ نہ۔ یِم کِتھۍ چھِ بحیثیتِ خانٛدار؟ اَصٕل، اَصٕل۔ مطلب، کَمہِ کِنۍ چھِو تُہۍ وَنان؟ پرٛٮ۪تھ کُنہِ کِنۍ اَصٕل۔ یُس گَرَس منٛز چھُ کُنہِ ساتہٕ یِوان۔ گَرَس منٛز یہِ کَران، دۄہَس زینان، کَرشَن کَران مےٚ حوالہٕ، حِسابا پِسابا نہٕ کُنہِ قٕسمُک۔ وۄنۍ ژٕ کَتھ چھَکھ کَران یہِ خرٕچ، ژٕ کَتھ چھَکھ کَران ہُہ، تَمہِ کُنہِ قٕسمُک سُہ پرابٔنٛدی مےٚ اَتھِ۔ وۄنۍ حظ گَرَس منٛز چھُ کُنہِ ساتہٕ یِوان، خۄدا رٔچھِن، مُصیٖبت تہِ، کُنہِ ساتہٕ چھُ یِوان آرام تہِ، تہٕ تَمہِ ساتہٕ چھُ کُنہِ وِزِ تُنٛدان تہِ خانٛدار۔ نہ، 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 کٕہٕنۍ، زٕہٕنۍ۔ اچھا۔ نہ، نہ، یعنی مُشکِلاتَن چھِ یِم کَران؟ آ، یہِ پرٛٮ۪تھ ساتہٕ ہیوٗ۔ اَدٕ حظ، اَدٕ حظ، شُکریہ۔ یہِ چھِ جایہِ نِماز ترٛٲیِتھ۔ تہٕ یہِ چھُ تقاضہٕ کران کہِ تُہۍ چھِو شریعتٕکۍ تہِ پابنٛد۔ آ۔ تہٕ نِماز چھِوا تُہۍ پَران؟ بِلکُل، اَتٮ۪تھ وَنہٕ بہٕ یہِ کَتھ کہِ یُس مےٚ رہبرِ کٲمِل اوس، تِم ٲسۍ یِتھ پٲٹھۍ بظٲہِر پانٛژھ وقت، گۄڈٕ چھُ یہِ سارنٕے پَتہ، اَنڈر شریعت کٲم کَران۔ یُس حضرت وہاب اوس رحمتہ اللہ علیہ، یِمو یِہٕنٛدِ عالمَن تٲثیٖر کوٚر، تِم تہِ ٲسۍ اَنڈر شریعت، شریعتَس مُطابِق کٲم کَران۔ لہذا کٔرِتھ یُس یہِ چھُ یہِ الصلاۃ معراج المؤمنین، یُس نٮ۪ماز پَرِ، تَس بَنیو معراج۔ پانٛژھ وقت اگر پَرِ کانٛہہ، پانٛژھ معراج کَرِ یہِ ضروٗری۔ یہِ چھُنہٕ یہِ یَلہٕ ترٛاوُن کینٛہہ۔ تہٕ پٔتۍ کِنۍ چھُ تۄہہِ یَپٲرۍ چھِ جاے نِماز برٛونٛہہ کِنۍ، پٔتۍ کِنۍ چھُ کیٛاہ تام گٮ۪ونُک رباب۔ رباب۔ رباب چھُوا تُہۍ؟ رباب تہِ اوسُس بہٕ واریاہَس کالَس وایان، مگر بہٕ کَرٕ یہِ عرض، مےٚ توٚگ نہٕ یہِ وایُن کینٛہہ۔ اچھا، بہرحال زیُن تہٕ مَرُن چھُ بدستِ خۄدا۔ سورُے چھُ اللہ تعالیٰ سٕنٛدٮ۪ن اَتھَن منٛز۔ تہٕ مگر یَس اِنسانَس سۭتۍ أسۍ کَتھ کَرو، تَس یُس اگر سُہ بوٚڑ اِنسان آسہِ، مُمتاز اِنسان آسہِ، تَس نِش یَژھو أسۍ یہِ زانُن کہِ تٔمۍ سُنٛد پیغام کیٛاہ آسہِ پنٛنٮ۪ن پوٚت وٲنٮ۪ن ہٕنٛدِ خٲطرٕ۔ آ، بِلکُل، میون پیغام آسہِ، یُس یہِ بوزِ یہِ پروگرام یا یِم وٕچھان آسَن، وٕچھَن یِم پروگرام، تِمَن چھُ میون استدعا یِہوٚے، بَس اَکھ کَتھ کہِ یہِ ژھَن یہِ زِ نامِ حضرت اللہ، ذِکرِ خۄدا گژھِ جٲری تھاوُن، پَتہٕ کَرٮ۪س نہٕ خۄدا زانٛہہ تہِ بنٛد، نہ ییٚتہِ تہٕ نہ تَتہِ۔ یہِ فرموو رسوٗلِ پاک صلی اللہ علیہ وسلمو کہِ یادِ خۄدا کٔرِو۔ اگر شۄنٛگِتھ ٲسِو، قرآن چھُ دِوان ثٲبِت کٔرِتھ، شۄنٛگِتھ ٲسِو، تَتہِ کٔرِو یادِ خۄدا، پَکان ٲسِو، بِہِتھ ٲسِو، کار ٲسِو کَران، تہٕ ذِکرِ الہیَس منٛز روٗزِو مشغوٗل۔ حلقہ ادبہٕ خٲطرٕ ما چھُ تۄہہِ کینٛہہ خاص، یہِ ہسا یہِ، پیغام، یُس حلقہ ادب تۄہہِ بنووُن پننیو اَتھو، تہٕ تۄہہِ کیٛاہ چھُو باسان، تہٕ اَسہِ کیٛاہ پَزِ کَرُن؟ حلقہ ادب یُس مےٚ، مطلب، اَسہِ آسان صٲبَن مےٚ تَتھ ووٚن نا مےٚ اَپارِ کہِ یہِ 40 ؤری گٔے وُنیُس تانٮ۪تھ۔ وۄنۍ چھُ یہِ تُہُنٛد فرض بَنان، یِتھ پٲٹھۍ اَسہِ لولہٕ سان یہِ پَکنوو یہِ اِدارٕ 40 ؤرِیَن، یا مطلب 30 ؤرِیَن، 5-10 ؤری وٲتِو تۄہہِ تہِ کٲم کَران اَتھ اَندَر، وٲتِو نا، یا حٲجدی صٲبَن پَکنوو، تہٕ میون استدعا چھُ تۄہہِ اَمے لولہٕ سۭتۍ گژھِ یہِ برونٛٹھ کُن پَکُن، تہٕ سون دُعا آسہِ خۄدا چمکٲیِن اَتھ دۄہ کھۄتہٕ دۄہ۔ خۄدا دِیِنو تۄہہِ تہِ سُہ توفیٖق یُتھ یہِ زِندٕ روزِ۔ کیٛازِ وجہ چھُ یہِ کَتھ، آسان صٲب چھُ، بہٕ چھُس، أسۍ وٲتۍ واریاہ عُمرِ اور، گٔے آسو أسۍ ہٮ۪کان وٲتِتھ، گٔے ہٮ۪کو نہٕ وٲتِتھ، یہِ چھُ تۄہہِ تُہُنٛد فرض وٕنکیٚنَس، مطلب، یہِ پَکناوُن۔ تہٕ میٛٲنۍ کِنۍ چھُ تۄہہِ یہِ میون استدعا یِہوٚے، یِتھ پٲٹھۍ أسۍ روان دوان روٗدۍ پَکان، تِتھَے پٲٹھۍ روٗزِو تُہۍ تہِ پَکان۔ خۄدا دِیِنو یہِ توفیٖق یہِ پَکناونَس منٛز۔ کیٛازِ یُس یہِ وٕنکیٚنٕچ کاروٲیی چھِ، یہِ چھِ بٔڑ بار اَکھ کاروٲیی اَکھ، کیٛازِ یہِ روزِ پَتھ کُن، پَتھ کُن تہِ ناو کَران کُس اوس؟ کیٛازِ کُلُّ نفسٍ ذائقة الموت۔ آز نہٕ پگاہ یا بہٕ کَمَن کَمَن مٮ۪مبرَن پنٛنٮ۪ن ہُنٛد ہٮ۪مہٕ ناو، پروفیسر حاجنی صٲب اوس، لال خان صٲب زخمی اوس، غلام احمد اما اوس، باقٕے ٲسۍ یِم ییٚمہِ عالمہٕ درٛاے، تِمو تہِ چھِ اَسہِ سۭتۍ اَتھ اِدارَس کٲم کٔرمٕژ، چھَکھ نا کٔرمٕژ؟ لہذا کٔرِتھ اَکھ وقت آسہِ، أسۍ تہِ آسو نہٕ ییٚتہِ۔ مگر تۄہہِ دِیٖنو خۄدا حیٲتی، تۄہہِ تھٲینو خۄداے وارٕ سارنٕے سان، بیٚیہِ دِیٖنو یہِ توفیٖق کہِ برونٛٹھ برونٛٹھ پَکناونُک۔ خاص کر گوس بہٕ بَڑٕ خۄش تہٕ شُکُر گُزار تُہُنٛد کہِ یہِ یُس یہِ تۄہہِ وٕنکیٚنُک پروگرام شروٗع چھُو کوٚرمُت، چاہے وۄنۍ سُہ کُنہِ کسبُک چھا، کُنہِ علمُک چھا، کانٛہہ فنکار چھا، کیٛاہ دٔلیٖل چھا، یہِ تہِ چھُ یادگار اکھ، یہِ آسہِ نہٕ بیٚکِس حلقس کینٛہہ، یا یہِ آسہِ نہٕ بیٚیہِ کُنہِ جایہِ یِژھ خیال۔ یَتھ چھُ مُبارک باد تۄہہِ بہٕ دِوان کہِ تۄہہِ اوو یہِ خیال، یہِ ہسا یہِ پروگرام کرنس سُمب۔ یُس یہِ تُہنٛز حوصلہٕ افزٲیی چھِ تہٕ تُہنٛز دُعا چھِ، یہِ دُعا سۭتۍ واتناوون أسۍ یہِ انشاءاللہ۔ پروگرام اند۔ انشاءاللہ۔ خۄدا بوٗزِن کہِ یہِ دعا یِن بعمل تہٕ اَسہِ دِیِن کٲم کرنُک آیندٕ تہِ خۄداے سلیٖقہٕ، توفیٖق۔ ہمت تہٕ تُہُنٛد دُعا۔ چھُس تنہا باللہ، باللہ چھُم سُے گواہ۔ واللہ روزی چھُس تنہا، باللہ چھُم سُے گواہ۔ اللہ اللہ، باللہ چھُم سُے گواہ۔ باوان چھِم حقٕچی دٔلیٖل، کعبہٕ تہٕ بیٚیہِ حضرتِ خلیل۔ حقسٕے کران گوس حق ادا، باللہ چھُم سُے گواہ۔ مےٚ دیُتُن جایی اَکے، یی ابتدا، یی ابتدا تی انتہا، باللہ چھُم سُے گواہ۔ روزان چھُم نہٕ ندا، باللہ چھُم سُے گواہ۔ شُکریہ۔ چلو مجید صٲب، گُلزار صٲب دروازس پٮ۪ٹھ۔ اہن حظ، آ۔ موٗمٮ۪نٛٹ، پٔکِو تُہۍ برٛونٛہہ کُن قدم۔ کھٔسِو ییٚتٮ۪ن بِہِتھ۔ تُہۍ روٗزِو اَندَر۔ تُہۍ روٗزِو اَندَر۔ کھٔسِو، کھٔسِو۔ تُہۍ کھٔسِو اَدٕ۔ تہٕ تُہنٛدٮ۪ن یِمن طٲلب ؤنۍتو، خٲدِم ؤنۍتو، یا مُریٖد ؤنۍتو، تَتھ ؤنۍتو ژھایہِ یِم کیٛاہ چھِ، یِہُنٛد تہِ، تُہنٛدِ عیالٕچ تہِ، یِمو کوٚر کَتھ رنٛگَس کوآپریشن، یہِ پروگرام کَتھ حدس تام چھُ، وٕچھو أسۍ یہِ کَتھ گوٚمُت۔ أسۍ چھِ بَڑٕ شُکُر گُزار۔ منٛزباگ روٗزِو، روٗزِو۔ اَتھ حظ آسہِ مےٚ ووٚن۔ أمِس ووٚن مےٚ توتہِ اَتھ کٔرِو تُہۍ۔ نہ، مےٚ ووٚن تہِ کِتاب چھِ۔